ڈیل چھ مے أنمٕژ نوابازر کلندان پورہ أندرٕ کالنی منٛز زمین ستھ ملرِ ٹِوِن زٕ مکان کِچن ایریا ہیٚکِو تُہۍ وٕچھِتھ جناب ماڈلر ٹایپس پٮ۪ٹھ کِچن بنٲیِتھ بۄکسِنٛگ ٹایل ماربل سورُے شیٖرِتھ سمبٲلِتھ اصل فِٹِنٛگ وِٹِنٛگ کٔرِتھ ٹھیٖک چھا تۄہہِ اوس بوے تہٕ وۄنۍ چھِ جناب یہِ بیٚنہِ یہِ مکان ٹھیٖک چھِ چھُ ویل مینٹین یتھ یا جناب ٹایل چھِ کٔرِتھ کاونٹر چھِ کٔرِتھ ماربل چھِ کٔرِتھ بۄکسِنٛگ چھِ کٔرِتھ گیٖزر تانۍ چھِ کٔرِتھ یتھ کِچن ستھ ملرِ لینڈ أکِس چھِ 3.5 تہٕ بیٚکِس چھِ 3.5 ٹِوِن زٕ مکان اکھ لگہِ کٲنٛسہِ اکھ دِمو زٕ لگن کٲنٛسہِ زٕ دِمو اکھ چیٖز خٲصیت یتھ چھِ ترٛیو طرفو یِوان اینٹرنس اکھ چھِ یِوان نوابازر فتح کدل زال نگر کُکوٗ کتہِ چھُ کُکوٗ چھُ ییٚکیاہ أزِچ ڈیٖل چھِ مےٚ أنمٕژ نوابازر کلندان پورہ زٔمیٖن ستھ ملرِ ٹِوِن زٕ مکان اکھ لگہِ کٲنٛسہِ اکھ دِمو زٕ لگن کٲنٛسہِ دِمو بیسٹ ڈیٖل بیسٹ ریٹس پٮ۪ٹھ نوابازر پتھر مسجد أزِچ ڈیٖل چھِ مےٚ أنمٕژ یپٲری نوابازر کلندان پورہ ستن ملرن پٮ۪ٹھ ٹِوِن زٕ مکان جناب شیٖرِتھ سمبٲلِتھ اصل پٲٹھۍ اکھ لگہِ کٲنٛسہِ اکھ دِمو زٕ لگن کٲنٛسہِ زٕ دِمو بہٕ ہاوو تۄہہِ پراپر تہٕ پراپر لوکیشن چھےٚ کتہِ زرگر أزِچ ڈیٖل چھِ مےٚ أنمٕژ کلمدان پورہ أنٛدرٕ کالنی منٛز ٹھیٖک چھا کلمدار پورہ نوابازر چھِ یہِ ڈیٖل أنمٕژ ٹِوِن زٕ مکان زٔمیٖن ستھ ملرِ ٹھیٖک چھا زٕ بٲے آسان تِہنٛدِ خٲطرٕ بیسٹ ڈیٖل ٹھیٖک چھا یپٲرۍ گوٚو نوابازر فتح کدل تہٕ یپٲرۍ گوٚو جناب زال نگر ٹھیٖک چھا أتھۍ منٛزس چھُ یِوان ستن ملرن پٮ۪ٹھ زٕ پراپرٹی ٹِوِن زٕ ہِوی مکان ٹھیٖک چھا ستھ کمرٕ ترٛےٚ واش روٗم کار اینٹرنس زٕ گاڑِ واتن آرام سان تہٕ پٔکِو دِمو نظرا کیٛاہ حِسابا کیٛاہ کِتابا چھُنا ٹھیٖک اینٹرنس ہیٚکِو تُہۍ وٕچھِتھ ٹھیٖک چھا اگرے جناب اکھ ہیٚیہِ کانٛہہ أکۍ سٕنٛدِ خٲطرٕ تہِ اصل اگرے زٕ آسن تِہنٛدِ خٲطرٕ تہِ اصل یتھ یِم منٛزس جناب پتہٕ دیوار دِنۍ ٹھیٖک چھا یورٕ نیرن 3.5 ملرِ تہٕ یورٕ نیرن 3.5 ملرِ فِلحال دِمو أسۍ أنٛدرٕ نظرٕ کیٛاہ حِسابا کیٛاہ کِتابا چھُ پٔکِو اینٹرنس ہیٚکِو تُہۍ وٕچھِتھ ٹھیٖک چھا ییٚتٮ۪تھ یی گۄڈے جناب لابی پیوٗنٛت آے ییٚتٮ۪تھ چھِ أسۍ بیٚہوان پوٗرٕ کُکوٗ سٹایلس منٛز چٮ۪وان ییٚتٮ۪ن چایہِ کپا کافی پکان صُبحٲے پگہہ یا ۂرسہٕ ؤرسہٕ کھٮ۪وان ٹھیٖک چھا ییٚتٮ۪تھ چھُ مزٕ لگان کُس سکوٗن چھُ یِوان تہٕ گۄڈے اینٹرنس ہیٚکِو تُہۍ وٕچھِتھ جناب یہِ گوٚو کِچن وٕچھ سا یہِ گوٚو جناب کِچن کِچنس منٛز بیٹھٕکۍ کِچن چھُ ویل مینٹین یتھ یا جناب ٹایل چھِ کٔرِتھ کاونٹر چھُ کٔرِتھ ماربل چھِ کٔرِتھ بۄکسِنٛگ چھِ کٔرِتھ گیٖزر تانۍ چھُ کٔرِتھ یتھ کِچن چھُ واریاہ اصل تُہۍ ہیٚکِو وٕچھِتھ جناب ییٚتٮ۪تھ چھِ چُمٕنۍ وُمٕنۍ لٲگِتھ بیسٹ ڈیٖل چھُ یہِ برابر چھُ یہِ جناب نوابازر کلندان پورہ زٔمیٖن چھِ 3.5 ملرِ تہٕ 3.5 ملرِ ستن مرن پٮ۪ٹھ چھِ زٕ مکان ٹِوِن ہِوی بنٲیِتھ تہٕ یپٲرۍ ہیٚکِو تُہۍ وٕچھِتھ جناب یہِ گوٚو سٹور سِسٹم یپٲرۍ تہٕ پٔکۍتو بہٕ ہاوو تۄہہِ جناب گۄڈے یتھ بیٹھٕکۍ ؤلِو وٕچھ سا جناب یہِ گوٚو جناب یتھ گیسٹ روٗم ہیٚکِو تُہۍ وٕچھِتھ گیسٹ روٗم چھُ بنٲیِتھ سپیشل آیہِ کرٛول پردٕ چھِ لٲگِتھ یا جناب قٲلیٖن چھُ یا جناب ییٚتٮ۪ن چھُ سوف سِسٹم اسہِ پوٗرٕ بدل سٹایلس منٛز آز آز چھِ ڈیٖل بیسٹ ڈیٖل جناب ییٚمِس تہِ یہِ لگہِ سکریٖنس پٮ۪ٹھ آسہِ ڈایریکٹ آنر سُنٛد نمبر دِتھ پٔکِو بہٕ ہاوو تۄہہِ واش روٗم یتھ گۄڈے بۄنہٕ کَنۍ ہیٚکِو تُہۍ وٕچھِتھ گیٖزر ویٖزر چھِ کٔرِتھ ٹایل وایل چھِ کٔرِتھ یا جناب واش بیسن چھِ کٔرِتھ پتہٕ چھُ ییٚتٮ۪ن یِوان جناب یتھ لانڈری سِسٹم ہیٚکِو تُہۍ وٕچھِتھ لانڈری سِسٹم بیٚیہِ چھِ یتھ فلورِنٛگ سٲرسٕے کٔرِتھ تَمہِ پتہٕ گوٚو جناب دٔیِم پۄہر پٔکِو دٔیِم پور ہیٚکِو تُہۍ وٕچھِتھ جناب پینٛٹ وینٛٹ چھِ ویل مینٹین چھِ یا جناب سُریش چھِ کٔرِتھ ٹھیٖک چھا گۄڈے یہِ جناب یتھ روٗم وٕچھو یہِ گوٚو جناب یتھ بیڈ روٗم ہیٚکِو تُہۍ وٕچھِتھ یتھ چھِ جناب پی او پی وی او پی کٔرِتھ سٲرسٕے فِٹِنٛگ وِٹِنٛگ چھِ سٲرٕے کٔرِتھ ٹھیٖک چھا فرٕش ورٕش چھِ ترٲیِتھ تہٕ تمہِ پتہٕ یی جناب یتھ بیاکھ روٗم وٕچھ سا یہِ گوٚو جناب بیاکھ روٗم یتھ تہِ چھِ پی او پی وی او پی کٔرِتھ فِٹِنٛگ وِٹِنٛگ کٔرِتھ سۭتۍ چھُس اٮ۪ٹیچ واش روٗم ٹھیٖک چھا تَمہِ پتہٕ گوٚو جناب بیاکھ جناب کامن واش روٗم گیٖزر ویٖزر ٹایل وایل کٔرِتھ واش بیسن تانۍ کٔرِتھ سٹینڈِنٛگ کموڈ تہِ ٹھیٖک چھا تہٕ تٔتھۍ سۭتۍ یی جناب یپٲرۍ واش ہیٚکِو تُہۍ وٕچھِتھ جناب یہِ چھُ مِنی روٗم ییٚتٮ۪ن یتھ تہِ چھِ جناب پی او پی وی او پی کانسہٕ وانسہٕ فِٹِنٛگ وِٹِنٛگ کٔرِتھ تَمہِ پتہٕ گوٚو جناب ترٛیِم پتہٕ گوٚو جناب ترٛیِم پۄہر وٕچھ سا ترٛیمِس پۄہرس چھِ یتھ پتہٕ یِوان مِنی ہال زٕ ٹھیٖک چھا وٕچھ سا یہِ گوٚو جناب ترٛیمِس پۄہرس مِنی ہال زٕ دِسا نظر یہِ گوٚو ہال یتھ چھِ پی او پی وی او پی کٔرِتھ فِٹِنٛگ وِٹِنٛگ خٲلی چھُ تالو کرنٕے تہٕ یہِ گوٚو جناب پتہٕ بیاکھ ہال وٕچھ سا یِم گٔے مِنی ہال زٕ یتھ یتھ چھِ یِوان دۄیو طرفو اینٹرنس ٹھیٖک چھا اکھ یی ہُتھ مکانس یپٲرۍ تہِ تہٕ بیٚیہِ یپٲرۍ تہِ منٛزس چھُ یتھ دروازٕ یِوان اَمہِ پتہٕ گوٚو جناب دٔیِم مکان کرو أسۍ سٹاٹ پٔکِو بِسمِ اللہ الرحمٰن الرحیٖم گۄڈے چھُ جناب یہِ مکان ہیٚکِو تُہۍ وٕچھِتھ ویل مینٹین جناب یہِ تہِ چھُ مینٹین اصل یہِ گوٚو جناب یتھ کِچن وٕچھ سا یہِ گٔے بیٹھٕکۍ تہٕ یہِ گوٚو جناب ییٚتٮ۪ن کِچن ایریا ہیٚکِو تُہۍ وٕچھِتھ جناب ماڈلر ٹایپس پٮ۪ٹھ کِچن بنٲیِتھ بۄکسِنٛگ ٹایل ماربل سورُے شیٖرِتھ سمبٲلِتھ اصل فِٹِنٛگ وِٹِنٛگ کٔرِتھ ٹھیٖک چھا تہٕ پٔکِو یتھ گیسٹ روٗم وٕچھ حظ جناب گیسٹ روٗم چھُ شیٖرِتھ سمبٲلِتھ اصل پٲٹھۍ ہُتھٕے پٲٹھۍ یِتھ پٲٹھۍ ہُہ مکان اوس تِتھٕے پٲٹھۍ چھُ یہِ مکان تہِ گیسٹ روٗم ویسٹ روٗم جناب واریاہ اصل مینٹین قٲلیٖن کٔٹن ؤٹن یا جناب ییٚتٮ۪ن چھُ یتھ پتہٕ ترٲیِتھ یتھ یوکُن سوف ٹھیٖک چھا یہِ ڈیٖل چھِ برابر کلندان پورہ نوابازر زٔمیٖن چھُ ستھ ملرِ ہُتھ چھِ 3.5 ملرِ یتھ چھِ 3.5 ملرِ ہُہ ہیٚیا کانٛہہ یہِ ہیٚیا کانٛہہ ہِشی کتھا ذہنا اکھ ہیٚیا بیسٹ ڈیٖل چھو یہِ پٔکِو ؤلِو بہٕ ہاوو تۄہہِ واش روٗم وٕچھو حظ واش روٗم کوٗتاہ مینٹین چھُ گیٖزر ٹایل ماربل یا جناب واش بیسن مطلب بیسٹ ڈیٖل چھِ یہِ پٔکِو اَمہِ پتہٕ گوٚو ہیوٚر کُن جناب دٔیِم پۄہر ییٚتھۍ مکانس سُریہِ ہیٚکِو تُہۍ وٕچھِتھ خٲلی چھِ سُریَن پٲلِش کرنے گۄڈے یہِ
جناب بستر خطر یتن وارڈ روم ٹھیک تو تمہ پتہ گو جناب یت منی روم وس گو منی روم جناب یہ شیرت ویرت اصل پی او پی وی او پی کرت یت کیک بناوان لے کیک مجھے کنس کن پاکستہ تو تمہ پتہ گو جناب بیاکھ روم وس جناب یہ گو بیاکھ روم بیڈ روم یہ بیڈ روم جناب یت پی او پی وی او پی کرت تو سوس اٹیچ جناب وارڈ روم وس وارڈ روم اصل بنائت شیرت سنبھلت اصل یہ ڈیل ساڑن ترین ستن مرن پہ زہ مکان تو تمہ پتہ گو جناب واش روم وچ دس نظر یہ گو واش روم دسا نظر وس واش روم کتنا مینٹین ککو ٹل ات لگت سوس ککو گیزر تگت تو تمہ پتہ گو جناب بیاکھ روم وس یہ جناب شیرت سنبھلت اصل پہ یت تہ جناب فٹنگ وٹنگ کرت پی او پی وی او پی کرت بیسٹ ڈیل یہ تمن خطرہ دون نفرن خطرہ دون لگ کنس بیسٹ ڈیل اکس لگ کنس اخ مکان دون لگن کنس زہ مکان دمو بیسٹ ڈیل بیسٹ قیمتس مز پیو یہ پکو ترم پوہر ہوں تھی وشت جناب سریش اینڈس تان کرت ترمس پوہرس یہ گوڈے آئی جناب لکٹ روم بیڈ روم وس جناب بیڈ روم ترمس پوہر یہ تیرت سنبھلت اصل پہ بیسٹ ڈیل سو چینی دری کلندان پورہ نوا بازرس مز تو تمہ پتہ دی جناب یت ہال وس گو جناب ترمس پوہرس یت ہال دیو سا نظر یہ گو یت ترمس پوہرس ہال جناب خالی سے یت تالو یوت کرنے پی او پی وی او پی بنائت بیسٹ ڈیل سو یہ سکرینس پہ ڈائریکٹ آنر سن نمبر دت اگر زہ بائی تہند خطر یہ بیسٹ ڈیل زہ مکان ساڑن ترین تو ساڑن ترین یعنی کہ ستن مرن پہ زہ مکان بنائت ست کمرہ ترے واش روم ترنونی دونونی مکان شی واش روم ٹھیک دونونی مکانن ہند ست ست گئی ژودہ کمرہ تو بیان پتہ یت کنی ہر سسٹم جناب تتہ تھی جناب یت فل ہال سپیس وپیس اصل بیسٹ ڈیل سو سکرینس پہ آج ڈائریکٹ آنر سن نمبر دت باقی دیو مے اجازت ملو بیل مز بیل مز السلام علیکم.